بچو، بہٕ چھَس رومیٖنا میم، UPS Bahadurpora, زوٗن راجوار پٮ۪ٹھ۔ آز پَرو أسۍ class third primary, subject general English, topic Sea Song۔ بچو، یہِ چھِ اَکھ پویِم، أسۍ کَرو یہِ شروٗع۔ تُہۍ تھٲیِو دھیان اَتھ پویمہِ منٛز کیٛاہ چھُ لیکھان۔ بچو، تۄہہِ آسیو پَیی کہِ اگر أسۍ سمندر کِس بٔٹھِس پٮ۪ٹھ چھِ بیٚہوان، أسۍ چھِ تَتہِ شیلٕز کۄلٮ۪کٹ کَران۔ بچو، شیلٕز مطلب گٔے کاوٕ شُپرِ، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ۔ سیٚکہِ منٛز اگر تُہٕنٛدِس گَرَس منٛز کینٛہہ کٲم آسہِ چَلان یا کینٛہہ، تَتہِ چھِ سیٚکھ اَنان دٔریاو بَٹھٮ۪ن وَٹھٮ۪ن ہٕنٛز یا اَتہِ دٔریاوَن ہٕنٛز سیٚکھ چھِ اَنان، تِمَن منٛز چھِ آسان کاوٕ شُپرِ ہِش۔ تُہۍ دیٖزیو کُنہِ ساتہٕ دھیان سان نظر تَتھ سیٚکہِ، تَتھ منٛز چھِ آسان کاوٕ شُپرِ ہِش۔ یِم کاوٕ شُپرِ چھِ آسان، یِمَن چھِ أسۍ اِنٛگلِش پٲٹھۍ وَنان شَل۔ یہِ چھِ آسان پٮ۪ٹھٕ کَوَر ہیوٗ۔ سمندرَس منٛز چھِ کینٛہہ جانوَر، کینٛہہ اینِمٕل روزان، تِمَن چھِ آسان پٮ۪ٹھٕ یہِ کَورِنٛگ ہِش۔ یِتھ کٔنۍ ڈُنِس چھِ آسان پٮ۪ٹھٕ کَورِنٛگ، تِتھَے کٔنۍ چھِ آسان أمِس پٮ۪ٹھٕ یہِ کَورِنٛگ ہِش۔ اَتہِ چھِ یہِ بَچان، یہِ چھِ پرٛوٹٮ۪کٹ کَران أمِس، یہِ چھِ بَچاوان أمِس۔ یِتھ کٔنۍ ڈُنِس چھِ گوجَن منٛز، گوجہِ آسان پٮ۪ٹھٕ آسان یہِ کَوَر ہیوٗ، ہارڈ کَورِنٛگ، پرٛوٹٮ۪کٹِو کَورِنٛگ آسان چھِس، تِتھَے کٔنۍ چھِ أمِس کیٚمِس، أمِس اینِمٕلَس آسان یہِ پٮ۪ٹھٕ پرٛوٹٮ۪کٹِو کَورِنٛگ۔ اَتھ چھِ وَنان أسۍ بَچو شَل۔ أسۍ پَرو یہِ پویِم، أسۍ وٕچھو اَتھ پویمہِ منٛز کیٛاہ چھِ وَنان۔ Sea Song. I found a shell, a curly one, lying on the sand. I picked it up and took it home, cold inside my hand. Mummy looked at it and then she held it to my ear, and from the shell there came a song, soft and sweet and clear. I was surprised. I listened hard, but it was really true. I wish you would find a nice big shell and hear it singing too. بچو، یَتھ سی سانٛگ، سی سانٛگ مطلب گوٚو سمندرُک گٮ۪وُن۔ بچو، تُہۍ وٕچھِو یہِ لٔڑکہٕ، یہِ چھُ أکِس سمندر کِس سٲحلَس پٮ۪ٹھ بِہِتھ، بیٖچَس پٮ۪ٹھ بِہِتھ۔ تُہۍ وٕچھِو، أمۍ چھُ اَکھ شَل اَتھَس منٛز تُلمُت، اَکھ یِہوٚے یہِ کاوٕ شُپُر چھِس تُجمٕژ۔ بچو، بہٕ ہاومو تۄہہِ یہِ بیٛاکھ اَکھ پِکچَر، تُہۍ پَچھو یہِ أتی کاوٕ شُپرِ کیٛاہ گٔے۔ بچو، تُہۍ ہیٚکِو وٕچھِتھ سِکریٖنَس پٮ۪ٹھ، یِمنَے چھِ وَنان سی شَلٕز۔ یِم چھِ آسان، یِمَن منٛز چھِ آسان اینِمٕل ہیوٗ، اَتھ منٛز چھِ آسان یِہوٚے کیوٚما ہیوٗ بٔرِتھ، یہِ چھِ اَتھ پٮ۪ٹھ آسان پرٛوٹٮ۪کٹِو اَکھ کَورِنٛگ۔ بچو، اَمہِ پَتہٕ وٕچھو أسۍ، تُہۍ ہیٚکِو پانہٕ تہِ ؤنِتھ واٹَر، واٹَر گوٚو آب۔ یہِ چھِ واریاہ ضروٗری۔ یِم وۄنۍ سمندرَس منٛز یُس آب چھُ آسان، یُس سی واٹَر چھُ آسان، سی گوٚو بچو سمندر۔ یہِ چھُ واریاہ بوٚڑ آسان، اَتہِ چھُ واریاہ آب آسان اَتہِ۔ مگر یہِ آب یُس چھُ آسان، یہِ چھُ آسان نُنہٕ آب، یہِ چھُ آسان سالٹی واٹَر، یہِ چھِنہٕ أسۍ ہٮ۪کان چٮ۪تھ کِہیٖنۍ، یہِ چھِ زَہر ہیوٗ آسان آب۔ سی واٹَر چھِنہٕ أسۍ ہٮ۪کان چٮ۪تھ کِہیٖنۍ، أسۍ چھِ چٮ۪وان فرٛٮ۪ش واٹَر۔ فرٛٮ۪ش واٹَر گوٚو یَتھ نہٕ نُنہٕ مَزٕ آسہِ کِہیٖنۍ، یَتھ نہٕ کانٛہہ تہِ چیٖز آسہِ رَلٲیِتھ، تَتھ چھِ وَنان أسۍ فرٛٮ۪ش واٹَر۔ سی واٹَر گوٚو یُس نُنہٕ سالٹی واٹَر آسہِ۔ اَتھ منٛز تہِ چھِ آسان واریاہ اینِمٕلز روزان، ایٚکویٹِک اینِمٕلز روزان، یِم آبَس منٛز چھِ روزان۔ بَچو، یِتھَے کٔنۍ وٕچھو أسۍ ساوُنٛڈٕس، یِم تہِ آسَن الگ الگ، ویلٕز آسَن آسان اَتھ آبَس منٛز، ڈالفِنٕز آسَن آسان اَتھ منٛز، اَتھ منٛز آسَن بیٚیہِ یِم سی شَل، یِمَن ہٕنٛدۍ اینِمٕل تہِ آسان اَتھ منٛز، فِش آسَن آسان اَڑٮ۪ن جایَن۔ بَچو، یِم تہِ آسَن پَنٕنۍ پَنٕنۍ آواز کَڑان، ویل تہِ آسہِ پَنٕنۍ آواز، پنٛنہِ حِسابٕچ آواز کَڑان، یِتھ کٔنۍ بٲڈٕس چھِ آواز کَڑان، یِم تہِ آسَن یِم سی اینِمٕلز کَڑان پنٛنہِ حِساب ساوُنٛڈ، آواز آسَن کَڑان، ساوُنٛڈ آسَن کَران۔ بَچو، أسۍ وٕچھو یَتھ منٛز یہِ بَچہٕ چھُ وَنان، یہِ لۄکُٹ بَچہٕ چھُ اَتھ پویمہِ منٛز اَسہِ وَنان کہِ I found a shell, a curly one, lying on the sand. I picked it up and took it home, cold inside my hand. بَچو، یہِ لۄکُٹ بَچہٕ چھُ وَنان کہِ یہِ لٔڑکہٕ چھُ وَنان، مےٚ تُل اَکھ شَل، اَکھ کاوٕ شُپُر تُجِم۔ یہِ چھِ کٔرلی وَن، یِمَن چھِ کٔرلی، کٔرلی مطلب گوٚو اَتھ چھِ یِہوٚے گیٚنۍ گیٚنۍ ہِش۔ بَچو، تُہۍ ہیٚکِو وٕچھِتھ یَتھ منٛز یِمَن منٛز چھِ کٔروٕز ہی بَنٲیِتھ، گیٚنہِ ہِش چھِ اَتھ منٛز۔ تہٕ یہِ کٔرلی وَن شَل تُل مےٚ، یہِ تُل مےٚ سیٚکہِ پٮ۪ٹھ۔ سینڈ مطلب گوٚو بَچو سیٚکھ، سینڈ گوٚو سیٚکھ۔ I picked it up، مےٚ تُل یہِ، مےٚ نیوٗ یہِ، and took it home، مےٚ نیوٗ یہِ پَتہٕ گَرٕ۔ Cold inside my hand، بَچو، یہِ اوس سرد، کولڈ گوٚو سرد، میٛٲنِس اَتھَس منٛز۔ بَچو، یہِ لٔڑکہٕ چھِ وَنان کہِ یہِ مےٚ تُل اَکھ سیٚکہِ پٮ۪ٹھ اَکھ کاو شوٚپُر، اَکھ شَل اَکھ، یُس کٔرلی چھِ۔ یہِ نیوٗ مےٚ پَتہٕ گَرٕ، پنٛنِس اَتھَس منٛز تھوٚوُم، مگر یہِ اوس واریاہ سرد أنٛدرٕ۔ میٛٲنِس اَتھَس منٛز اوس یہِ سرد۔ دوٚیِم سٹینزا وٕچھو أسۍ۔ Mummy looked at it and then she held it to my ear, and from the shell there came a song, soft and sweet and clear. بَچو، أمۍ یُتھُے یہِ کاو شوٚپُر گَرٕ نی، مٔمی پیٚیہِ أمِس اَتھ کُن نظر۔ تٔمۍ اوٚن یہِ، تٔمۍ روٚٹ یہِ اَتھَس منٛز، تھوٚوُن میٛٲنِس کَنَس سۭتۍ۔ اَتہِ اوس کیٛاہ، کُس تام اوس زَن گٮ۪وان اَتھ منٛز۔ اَتھ منٛز ٲس یِہوٚے آواز ہِش یِوان، زَن اوس باسان کُس تام چھُ اَتھ منٛز گٮ۪وان۔ یُس واریاہ یہِ گٮ۪وُن یُس اوس، یہِ اوس واریاہ کٕلیر، یہِ اوس واریاہ مَزٕدار، یہِ اوس واریاہ سافٹ۔ بَچو، اَمہِ پَتہٕ وٕچھوس۔ I was surprised, I listened hard, I listened hard, but it was really true. I wish you would find a nice big shell and hear it singing too. بَچو، یہِ چھِ وَنان کہِ یُتھُے مےٚ یہِ آواز بوٗز، یہِ گٮ۪وُن بوٗز، مےٚ بوٗز وارٕ یہِ گٮ۪وُن، بہٕ گوٚوُس واریاہ حٲران، سرپرایز میوٗل مےٚ، یِہوٚے حٲرٲنی ہٕنٛز یہِ ٲس مےٚ یہِ ٹایم۔ بہٕ ٲسٕس سونٛچان کہِ یہِ چھا پٔزۍ پٲٹھۍ ٹرٛوٗ، یہِ چھا پوٚز پٔزۍ پٲٹھۍ کہِ اَمہِ منٛز چھِ یہِ آواز یِوان۔ بہٕ چھُس یَژھان، بہٕ چھُس وِش کَران، تۄہہِ تہِ گژھیو میلُن یُتھُے بوٚڑ شَل، أتی بوٗزِہو تُہۍ تہِ اَمِچ آواز، گٮ۪ونٕچ آواز بوٗزِہو تُہۍ تہِ شَلہٕ منٛز، یِتھ کٔنۍ بہٕ چھُس بوزان وٕنکیٚنَس۔ بَچو، اَتھ منٛز وٕچھ اَسہِ کینٛہہ نِو وٲڈٕس اَتھ پویمہِ منٛز۔ شَل، شَل ووٚنمو مےٚ تۄہہِ، یُس پرٛوٹیکٹِو کَوَر اینِمَلَس پٮ۪ٹھ چھِ آسان، تَتھ چھِ وَنان شَل، کَورِنٛگ یُس آسان چھِ پٮ۪ٹھ لیَر۔ ہیلڈ، سرپرایزڈ، کٔرلی، کٕلیر۔ بَچو، اَسہِ وٕچھ یِم وٲڈٕس یِم یَتھ پویمہِ منٛز، تہٕ اَسہِ آو سَمٕجھ۔ اَتھ منٛز چھِ یہِ وَنان کہِ یُس سی سانٛگ چھُ، اَتھ منٛز چھِ یہِ وَنان یہِ بَچہِ کہِ مےٚ تُل اَکھ کٔرلی شَل اَکھ، یہِ نیوٗ مےٚ گَرٕ، پَتہٕ وٕچھ میٛانہِ مٔمی، سُہ تھووُن کَنَس تَل مےٚ سُہ شَل۔ تَمہِ پَتہٕ بوٗز مےٚ آواز، اَمہِ منٛز اوس یِہوٚے گٮ۪وُن ہیوٗ۔ بہٕ چھُس یَژھان کہِ تُہۍ تہِ گٔژھِو یُتھُے اَکھ بوٚڑ شَل تُلٕنۍ، اَصٕل شَل تُلٕنۍ، تُہۍ تہِ بوٗزِو پَتہٕ گٮ۪وُن اَمہِ منٛز۔ بَچو، مےٚ چھُ باسان تۄہہِ آسیو آمٕژ یہِ پویِم سَمٕجھ۔ بِہِو خۄدایَس حوالہٕ، خُدا حافظ۔